یہِ لٲر بیول، وٕچھِو حظ، یہِ چھُ زامُت۔ وٕچھِو حظ، ماشاء اللہ۔ ییٚتہِ چھُ یَتھ ٹماٹر بیول زامُت۔ ییٚتٮ۪ن چھِ مےٚ کینٛہہ بَتچہِ، یِمَن گٔے اَسہِ واریاہ ٹایم، 2-4 ؤری۔ تہٕ یِم بَتچہِ تہِ تھاوو أسۍ ییٚتھۍ لٲگِتھ أنٛدۍ أنٛدۍ۔ یِم چھِ شِملہ مِرٕچ تِم کَلٲرڈ۔ یہِ کھوٗل مےٚ یہِ پیکٮ۪ٹ تہٕ اَمہِ منٛز درٛاو یہِ لۄکُٹ پاوُچ۔ یہِ أنۍ اَسہِ بیٛاکھ بٔٹھۍ تہٕ یہِ تہِ ترٛاوو اَتھ اوٗرۍ چھٔکرٲیِتھ۔ یَتھ بیٛٲلہِ چھَکو أسۍ پٮ۪ٹھٕ آبہٕ لَو تہِ۔ السلام علیکم۔ أزکِس یَتھ ویٖڈیوَس منٛز وَوو أسۍ بیٚیہِ کینٛہہ بیٲلۍ تہٕ بیٚیہِ ہاوو بہٕ تۄہہِ تھوڑا سا پَنٕنۍ پارک، یہِ کِتھ کٔنۍ سجاوہون أسۍ تہٕ بیٚیہِ کٕم کٕم بیٲلۍ رُوو أسۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِوٕ یہِ أزیُک کِچن گارڈن ویلاگ پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ ییٚتٮ۪ن چھِ یہِ ؤرمی کمپوسٹ، مطلب ییٚتٮ۪ن چھِ یہِ بوجر، یَتھ منٛز زَن سوٗر، گُہہ، میٚژ چھِ اَسہِ تھٲومٕژ رلٲیِتھ، یہِ چھِ بٔڑ ہِش بَنہٕ۔ تہٕ یہِ منٛز تُلہٕ بہٕ باٹہِ منٛز ییٚمہِ لِونہِ سۭتۍ، یہِ بَرَن بہٕ یَتھ باٹہِ۔ وٕچھ حظ، یہِ چھِ کھادٕے یوت۔ ییٚتٮ۪ن چھُ مےٚ یَتھ کُلِس أنٛدۍ أنٛدۍ یہِ کھوٚنمُت تہٕ یہِ بوجر ترٛاوو أسۍ سٲرٕے چھٔکرٲیِتھ ییٚتھۍ کُلِس أنٛدۍ أنٛدۍ، تِکیٛازِ یَتھ چھُ اَسہِ بیول رُوُن۔ یہِ أنۍ اَسہِ بیٛاکھ بٔٹھۍ تہٕ یہِ تہِ ترٛاوو اَتھ اوٗرۍ چھٔکرٲیِتھ۔ کانٛگرِ سۭتۍ سوٚمبراوو وۄنۍ أسۍ اَتھ تہٕ کَرو أسۍ یہِ سوٚتُر۔ وٕچھِو، اَسہِ کیُتھ پٕلین کوٚر یہِ۔ تہٕ یَتھ گٔے بوجر تہِ، یَتھ اوس اَسہِ منٛزٕ روٚومُت مےٚ یہِ ہاکہٕ بیول تہِ چھُ زامُت، تہٕ أنٛدۍ أنٛدۍ رُوو أسۍ یَتھ یہِ باقٕے بیول، یَتھ منٛز زَن اَسہِ یِم زیٖٹھۍ وانٛگن چھِ، بیٚیہِ یِم کَلٲرڈ کیپسِکم چھِ، یِمن زَن أسۍ شِملہ مِرٕچ چھِ وَنان، تہٕ بیٚیہِ چھِ یہِ ہایبرِڈ سۄ پالک، تہٕ یہِ تہِ رُوو أسۍ یَتھ اَکہِ سایڈٕ، تہٕ بیٚیہِ سایڈٕ رُوو أسۍ یِم ٹھوٗلہٕ وانٛگن۔ یِم چھِ گول گول تِم ٹھوٗلہٕ وانٛگن آسان، واریاہ مَزٕدار گژھان۔ پٔتمہِ لَٹہِ یِمن خٲلی دۄدٕ گِلاسَن منٛز اَسہِ بیول رُیو، یہِ چھُ زٮ۪وان۔ وٕچھِو حظ، گۄڈٕنیتھٕے ہاوو بہٕ تۄہہِ یہِ لٲر بیول۔ وٕچھِو حظ، یہِ چھُ زامُت۔ وٕچھِو حظ، ماشاء اللہ۔ تہٕ یہِ کَرہون أسۍ پَتہٕ ٹرٛانسفر کُنہِ بٔڑِس گملَس منٛز یا زٔمیٖن منٛز ترٛاوہون، یُتھ پَتہٕ اَتھ یِم لٲر کُلۍ واش کَرَن۔ وٕچھِو حظ، یَپٲرۍ ہاوو بہٕ تۄہہِ، یَتھ منٛز تہِ چھِ یِم زٲمٕتۍ۔ یُس باقٕے بیول تہِ اَسہِ رُیو، سُہ تہِ چھُ ییٚکیٛاہ زٮ۪وان۔ ییٚکیٛاہ چھُ ٹماٹر بیول، ییٚکیٛاہ چھُ یَتھ ٹماٹر بیول زامُت، یَتھ منٛز تہِ چھُ یہِ وانٛگن بیول، یہِ تہِ چھُ زٮ۪وان۔ وٕچھِو حظ، تہٕ گرمی چھِ آز اَصٕل پٲٹھۍ، تہٕ یِم یِن زٮ۪تھ، تہٕ ییٖتِس کالَس رُوو أسۍ یَپٲرۍ یہِ بیول باقٕے۔ یِم چھِ کیپسِکم، یِم چھِ شِملہ مِرٕچ تِم کَلٲرڈ۔ یہِ کھوٗل مےٚ یہِ پیکٮ۪ٹ تہٕ اَمہِ منٛز درٛاو یہِ لۄکُٹ پاوُچ، تہٕ ییٚمہِ منٛز کَڑٕ بہٕ یہِ سورُے بیول نٮ۪بر۔ وٕچھِو حظ، یَتھ چھِ ییٖتی پھٔلۍ، تہٕ یِم ترٛاوو أسۍ یَتھ حِصَس منٛز۔ یہِ حِصہٕ کوٚر مےٚ تقسیٖم، یَتھ تھٲے مےٚ أنٛدۍ أنٛدۍ لٲگِتھ یِم لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ، تہٕ یہِ روزِ اَسہِ سَپریٹٕے حِصہٕ، تہٕ ترٛاووکھ أسۍ دوٗر دوٗرٕے ییٚتی۔ تہٕ پَتہٕ ییٚلہِ تھل اَسہِ کھسہِ، تہٕ یَپٲرۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھٕ یہِ میٚژِ زیلا زیلا، یُتھ یہِ بیول غٲب گژھِ۔ یَتھ حِصَس وٲے اَسہِ یِم شِملہ مِرٕچ بیول، تہٕ یَتھ حِصَس وَوو أسۍ یہِ زیٖٹھۍ وانٛگن۔ یہِ چھُ اَسہِ اوٚڑ بیول وومُت، تہٕ بیٚیہِ بیلۍ پھٔلۍ کَڑو أسۍ تہٕ ترٛاوو أسۍ یَتھ دوٗر دوٗر۔ وٕچھِو حظ، ترٛاوو أسۍ یَتھ حِصَس۔ اَتھ چھُ اَسہِ کوٚرمُت تقسیٖم لۄکٕٹۍ لۄکٕٹۍ حِصہٕ، دوٗر دوٗرٕے ترٛاوہوس۔ نٮ۪صٕف تھاوو أسۍ ییٚتھۍ منٛز، یہِ وَوو أسۍ بیٚیہِ ساتہٕ۔ تہٕ یَتھ ترٛاوو أسۍ پٮ۪ٹھٕ یہِ میٚژِ زیلا زیلا۔ اَمہِ پَتہٕ رُوو أسۍ یَتھ حِصَس منٛز یہِ چاینیٖز پالک، ہایبرِڈ پالک، تہٕ ییٚمہِ منٛز کَڑٕ بہٕ یہِ بیول۔ وٕچھِو کیُتھ بیول درٛاو یَتھ، تہٕ أڑ ہن تھٲو مےٚ ییٚتھۍ لِفافَس منٛزٕے، تہٕ یہِ تہِ چھَکہٕ بہٕ یَتھ گۄڈٕنٮ۪تھ دوٗر دوٗر، یوٚتامَتھ سٲرسٕے دوٗر دوٗرٕے، یُتھ یہِ پَتہٕ پھٔہلہِ تہٕ یُتھ یہِ پَتہٕ واش کَڑِ۔ پٮ۪ٹھٕ ترٛاوو یَتھ تہِ أسۍ میٚژِ زیلا زیلا، یُتھ یہِ بیول بنٛد گژھِ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ ٲخری حِصہٕ، تہٕ یَتھ وَوو أسۍ یِم ٹھوٗلہٕ وانٛگن بیول۔ تہٕ اَمہِ منٛز تہِ کوٚڑ مےٚ نٮ۪صٕف بیول۔ وٕچھِو حظ، یہِ ترٛاوٕ بہٕ یَتھ دوٗر دوٗر، چھَکوس دوٗر دوٗرٕے۔ تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ اَتھ تہِ میٚژِ زٮ۪ل، یُتھ یہِ بیول غٲب گژھِ۔ یِم چھِ اَسہِ وۄنۍ ژۄنوَے خانہٕ تیار، یِمن منٛز اَسہِ الگ الگ بیول ووٚو۔ وٕچھِو حظ، کیُتھ خوٗبصوٗرت تہِ باسیو یہِ پارکہِ۔ دِژ أمۍ خوٗبصوٗرتی تہٕ بیٚیہِ گژھِ اَسہِ بیول تہِ تیار۔ یَتھ کُلِس یِم أنٛدۍ أنٛدۍ، ییٚتٮ۪ن اَسہِ یہِ بیول رُو، اَتھ درٛایہِ أنٛدۍ أنٛدۍ یِم درٛمُن ژَکھ۔ تہٕ تِم کٔرۍ مےٚ ییٚتٮ۪ن جمع، وٕچھِو حظ۔ تہٕ ییٚتٮ۪ن اوس مےٚ أنٛدرٕ یہِ نقلی بونہِ کُل، تہٕ یہِ تھوٚو مےٚ اَتھ منٛزٕ باغ، أنٛدۍ أنٛدۍ لٲگۍمَس یِم ژَکھ تہٕ أنٛدۍ أنٛدۍ تھٲیمَس یِم کَنہِ لٲگِتھ۔ یِمَن چھُ رنٛگ تہِ کٔرِتھ۔ وٕچھِو حظ، یہِ کیُتھ خوٗبصوٗرت گوٚو، ماشاء اللہ۔ تہٕ ییٚتٮ۪ن چھِ مےٚ کینٛہہ بَتچہِ، یِمَن گٔے اَسہِ واریاہ ٹایم، 2-4 ؤری، تہٕ یِم بَتچہِ تہِ تھاوو أسۍ ییٚتھۍ لٲگِتھ أنٛدۍ أنٛدۍ۔ وٕچھِو حظ، تھاوو أسۍ یَتھ ییٚتٮ۪ن۔ ایک چھِ بیٛاکھ تھاوہوس ییٚتٮ۪ن لٲگِتھ۔ وٕچھِو حظ، کِژھ خوٗبصوٗرت باسے یِم۔ تہٕ آجہِ بَتچہِ تھاوو أسۍ یَتھ بیٲلِس تہِ رٲچھ۔ اگرے کانٛہہ جاناوارا آو بیول کھیٚنہِ، تِم کھوژَن یِمَن بَتچَن۔ وٕچھِو حظ، تِم یِن نہٕ ییٚتٮ۪ن کِہیٖنۍ، تہٕ بیٚیہِ یہِ خوٗبصوٗرتی تہِ یَتھ۔ ییٚتٮ۪ن تھاوہوس ییٚمہِ سایڈٕ یہِ بیٛاکھ ہِش۔ وٕچھِو حظ۔ تہٕ ییٚتٮ۪ن چھِ مےٚ یہِ سولر لایٹ، یہِ چھِ پارکہِ منٛز لگان، تہٕ یہِ تھاوٕ بہٕ ییٚتٮ۪نَتھ لٲگِتھ۔ یہِ چھِ پَتہٕ دۄہَس چارٕج گژھان تہٕ شامَس چھِ پَتہٕ دِوان یہِ لایٹ۔ آہا، خوٗبصوٗرت۔ یَتھ بیٲلِس چھَکو أسۍ پٮ۪ٹھٕ آبہٕ لَو تہِ، یُتھ پَتہٕ یہِ 5-10 دۄہہِ زیتھ یِیہِ۔ ییٚتٮ۪ن چھِو تُہۍ وٕچھان یہِ گاسہٕ، یہِ چھُنہٕ گاسہٕ کینٛہہ، یہِ چھُ پُدنہٕ، یہِ چھُ کٲشُر پُدنہٕ۔ کٲشرِس پُدنَس چھِ واریاہ اَصٕل مُشُک آسان تہٕ بیٚیہِ چھِ أسۍ واریاہَن چیٖزَن منٛز یہِ استعمال کَران، جیسے أسۍ چھِ ژیٚٹِنۍ بَناوان یا ہۄکھنٲیِتھ تھاوو تہٕ پَتہٕ کَرو یَکھنہِ منٛز استعمال تہٕ واریاہ چیٖز۔ یَپٲرۍ چھِو تُہۍ وٕچھان بیٛاکھ اَکھ سبزی، یہِ چھِ بٲگلہٕ، یہِ چھِ بٲگلہٕ رُومٕژ اَسہِ تہٕ یَتھ تہِ چھِ یہِ کُلۍ کھٔتمٕتۍ تہٕ وۄنۍ نیرَن اَتھ پوش پَتہٕ تہٕ پَتہٕ کھَسَن اَتھ بٲگلہٕ۔ وٕچھِو حظ۔ تہٕ أزکِس یَتھ ویٖڈیوَس منٛز گوٚو یُتُے۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک وِلاگ پَسنٛد آمُت۔ بیٚیہِ سَمکھو أسۍ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔